نمسکار۔ از چھِ وۄنۍ وٲرۍ پوٗنٛژمِس بوگس، سُندر کانڈ یا سۄندر وارتا۔ ہنومان درٛاو سیتایہِ ژھانٛڈنہِ۔ ہیوٚتُن شری رام سُنٛد ناوا زبر پٲٹھۍ۔ سہایتس آیہِ زن تس ساس بٔدۍ ٹٲٹھۍ۔ پون سُنٛد ٹوٹھ یام لنکایہِ کُن درٛاو، کھٔسِتھ آکاشہِ سُے گوٚو زن ژلان واو۔ نبس دورا کران گوٚو ساگرس ووت۔ کرن نظرا ژۄپٲرۍ، بس زلے یوت۔ سمندر ژھالہٕ ماران، گتھ کران زن۔ انیک سدرس اندر تارکھ جران زن۔ نہ کُنہِ تارا، نہ کُنہِ اوس سوٚتھ یِوان درٛینٛٹھٕے، نہ کُنہِ اوس تار لبنُک وار کُنہِ برونٛٹھٕے۔ سٮ۪ٹھاہ گوس آژر، کرٕ کیٛاہ ہنومان؟ روٚٹُن بس پانہٕ ہృدیس رام بھگوان۔ زپان گوٚو رام أنٛدری پادِ پرنام۔ زپان گوٚو رام رامے رام شری رام۔ کران گوٚو دھیان منہِ مٔنٛزۍ رام سُنٛد جان۔ تھٲوِتھ پژھ درٛٔڑ أتھۍ اندر سپدِ کلیان۔ گنیوس أنٛدری پرٛیُک باو رام ژٔنٛدرُن۔ ہృدے سنبھلِتھ نوٚوُے وۄپاے ژھورُن۔ دِژٕن کرٛکھ زن کوٚرُن آلو نبس کُن۔ ووٚنُن شری رام میانے زن ببس کُن۔ تُجِن وۄٹھ گوٚو کھٔسِتھ یکہٕ بار آکاش۔ اما أنٛدۍ پٔکھۍ وُچھُن بوٚڈ سِری پرکاش۔ ژۄپٲرۍ گٔیہِ دوٗر گٹہٕ، ژٔنٛز زرٛاڑ یکہٕ بار۔ دیُتُس شری رامنٕے اتھ ساگرس تار۔ لنکایہِ منٛز ہنومان۔ وُچھُن یامتھ پنُن پان جان سۄندر، پرسن گوٚو یام ووت لنکایہِ اندر۔ ہیوٚتُن سیتایہِ ہُنٛد أنٛدۍ پٔکھۍ کڑُن پَے۔ نیٚبرٕ سیتا أنٛدری شری رامسٕے لَے۔ دِوان گوٚو وۄنۍ سٮ۪ٹھاہ نگرس ژۄپٲرۍ۔ وُچھِن لنکایہِ سۄنہٕ سٕنٛز ساسہٕ ہتھ پور۔ وُچھِن بازر سۄندر زن سۄرگ دارا۔ وُچھِن وۄسہٕ درٛۄس ژۄپٲرۍ کارٕبارا۔ وُچھِتھ سورُے نیٚبٕرۍ اوسُس أنٛدرِ دۄکھ۔ دپان اوس کتہِ لبن سیتا بلم چھۄکھ۔ بے شوٗنٛک پٲٹھۍ اچان گوٚو رازدارن۔ مندیورن جایہِ جایہِ درٛاو ژھارن۔ لوٚبُن نَے کُنہِ تہِ پَے ماتایہِ ہُنٛد کانٛہہ۔ ہُران گوس دۄکھ، دپان نَے چھۄکھ بلم زانٛہہ۔ کڑُن چھُم پَے مےٚ از سیتایہِ ہُنٛد پوٗر۔ ادے گژھِ میون سنکٹ تہ یہِ دۄکھ دوٗر۔ کُلٮ۪ن کھوٚت باغہٕ، پتہٕ گوٚو باغ ژھانٛڈان۔ ژھٔنٛڈِن کم کم سُہ میٖر، گوٚو ناگ ژھانٛڈان۔ اشوک واٹِکایہِ اندر۔ دِوان چھُس جایہِ جایہِ کوٚت سنا گوٚو۔ اشوک واٹِک کپی وٲتِتھ اما پیوٚو۔ پھرٛکھا ترٛووُن ویژارس منٛز سٔنِتھ گوٚو۔ وُچھِن باغس اندر پرٛٮ۪تھ طرفہٕ زن رو۔ لنجن پھِرۍ پھِرۍ وُچھان پوشن ہُنٛدُے گاہ۔ وُچھُن اتھ واٹِکایہِ تیٖژ واراہ۔ ژۄپٲرۍ پھیٖرِتھ پتو ووت جان جایہِ۔ کُلِس پٮ۪ٹھ پانہٕ بیوٗٹھ کیٛاہ لولہٕ ترٛایہِ۔ سٮ۪ٹھاہ گوٚمُت نٮ۪راش کیٛاہ ہے ہنومان۔ منس منٛز توتہِ اوسُس رام بھگوان۔ ژیوٚہا گوٚو، أچھ ؤٹِتھ گوٚو دھیانسٕے منٛز۔ ہیوٚتُن وۄنۍ ژھانٛڈنُک بیٚیہِ نوٚو کرُن سنٛز۔ اما یکبار بۄن ترٛٲوٕن نظر یام، وُچھِن کۄستام شوٗکس منٛز بِہِتھ تام۔ أمِس برونٛہہ کنہِ وۄدنۍ ٲس بیٛاکھ کۄستام، کران گٔج گاہ دِوان تس پادِ پرنام۔ یہِ ٲس سیٖتا کران سنٛز گالہِ ہے پران، یہِ ژھانٛڈان اکھ تیٚنٛگُل یُتھ زالہِ ہے پان۔ وٮ۪داکھ دیٖدی گٔمٕژ ٲس تیٖژ نٮ۪راش، ژۄپٲرۍ اندھکار اوسُس کُنہِ نہٕ پرکاش۔ نہ تتہِ شری رام، نہ کُنہِ اوس پانہٕ بھگوان۔ تُلِتھ أنۍ راونن کتہِ وۄنۍ یہِ ٹھیٖکان۔ أچھو اوٚش ہٲرۍ ہٲرۍ ساگر کھٔسِتھ آس، دپان شری رامسٕے کُنہٕ کوٗنہٕ زُو درٛاس۔ سۄران یی راتھ تَے دۄہ ٲس سیٖتا، کران یی راتھ تَے دۄہ ٲس سیٖتا۔ سمے کیٛاہ؟ یادٕ سۄنہٕ سٕنٛز وٲج پٲوٕن کھٔنِتھ، شری رام یتھ اوس بۄن سُہ ترٛٲوٕن۔ اما یکبارٕ سیٖتایہِ آس سرگاو، تیٚنٛگُل زٲنِتھ دِژٕن تھپھ زن لوٚبُن رو۔ وُچھِن یامتھ یہِ سۄنہٕ سٕنٛز وٲج نپان، تیٚنٛگُل اَپزُے، یہِ کِتھ پٲٹھۍ آیہِ کٲنپان؟ وُچھُن یام اتھ کھٔنِتھ شری رامہٕ سُنٛد ناو، وچن أچھ میٖٹھۍ کٔرنس اکھ ستُک باو۔ کرن اتھ جایہِ ہردیس لولہٕ بوٚرنس، أنٛدٕرۍ من کِنۍ دیس پرنام کوٚرنس۔ نظر ہیوٚر کُن کٔرٕن استتو دیس کُن، پیٚیس درٛشٹی اما اتہِ واندرس کُن۔ سٮ۪ٹھاہ گوس آشچر واندُر وُچھُن یام، اما کتہِ وٲج، کتہِ واندُر تہٕ کتہِ شری رام۔ ہنومان سیٖتا سمواد۔ رژھا کھوٗژِتھ مُدے أمۍ واندرس گٔنٛڈ، ہنومانن ونٕنۍ ہیٚژنس پنٕنۍ کھٔنٛڈ۔ بہٕ چھُس اکھ سیٖوکھا، اکھ رامہٕ سُنٛد بوز۔ بہٕ چھُس شری رامہٕ سُنٛد دوٗت، ساوِدان روز۔ بہٕ چھُس پے کڑنہِ آمُت یی پزر مان۔ بہٕ سوٗزُس رامہٕ ژٔنٛدرن ٹوٹھ بھگوان۔ مہٕ کھوژ ماتا، بہٕ چھُس سنتان چونُے۔ ژٕ تھاو من ساوِدان، شری رام سونُے۔ چھُ شری رام چانہِ باپتھ تیوٗت ویاکُل۔ مےٚ دِم ٲگنیا، نِمس شیٚچھ، وُنہِ مےٚ چھم سُل۔ پنُن ڈیکہٕ ٹِکہٕ دیُتُن تس رامہٕ دوٗتس۔ دوٚپُس تٔمہِ، پژھ کری رام، یام ونہس۔ ہیٚژٕن سیٖتایہِ ٲگنیا، ادٕ نٮ۪بر درٛاو۔ تسُنٛد چوٗڑامنی ہٮ۪تھ پانہٕ سُے آو۔ لنکا دہن۔ نٮ۪بر نیٖرِتھ دوٚپُن، وُچھہن بہٕ لنکا۔ بہٕ وُچھہن راونٕے سۄنہٕ لٲنٛک تہٕ سینا۔ بہٕ نِمہٕ یور سۭتٮ۪ن حال سورُے۔ بہٕ وُچھہن راونٕے لٲنٛک ساس پورٕے۔ یہِ ژاو پھیٖرِتھ ہیوٚتُن باغس کرُن ڈاس۔ اشوک واٹِکا تباہ کٔرۍ کٔرۍ کوٚرُن پھاس۔ یُتھُے شیٚچھ راونس وٲژ گوٚو پریشان۔ یہِ کیُتھ واندُر، اما کتہِ آو لاران؟ اوٚنُکھ یامتھ رٔٹِتھ سُے راونس نِش۔ ہیٚژیوکھ مارُن، وِبھیٖشنس گٔیہِ دیا ہِش۔ یُتھُے پرُژھنس، ژٕ کُس چھُکھ، کورٕ آمُت؟ چھُ سگریو رازٕ، ییٚتہِ چھُس تورٕ آمُت۔ بہٕ چھُس تٔمۍ دوٗت تۄہہِ نِش سوٗزمُت یور۔ بہٕ چھُس نا وُچھنہِ آمُت لنکہِ ہُنٛد پور۔ سٮ۪ٹھاہ ییٚلہِ واد وِواد روٗد سپدان، دوٚپُکھ ادٕ راونن، مٲرِوُن ہنومان۔ تیُتھُے ہیوٚت بیٚیہِ وِبھیٖشنن گیان سارُن۔ چھُ آمُت دوٗت بٔنتھٕے، لگہِ نہٕ مارُن۔ پتو لاکو یہِ دوٗتس لچہِ دِتُکھ نار۔ سٔمِتھ سٲری کٔرٕس دربارٕ منٛز لار۔ تیُتھُے درٛاو دوٗت اَتہِ تَے پھیوٗر نگرس۔ دِوان گوٚو نار اَتہِ پدِ پدِ سُہ شہرس۔ مکانن تَے مندیورٮ۪ن بیٚیہِ گرن نار۔ ہنومان گوٚو دِوان دارٮ۪ن برن نار۔ ژۄپٲرۍ ووٚتھ ہُے تہٕ لنکایہِ سوٗر سپدو۔ یہِ کینٛژھا اوس پرٛٮ۪تھ جایہِ سوٗر سپدیو۔ ہنومانس فِکر لٔج واٹِکا گوٚو۔ سُہ سیٖتا وُچھنہِ وٲتِتھ تام اوٚت پیٚو۔ وُچھِن سیٖتا کُنی زٔنۍ وارٕ کارے۔ اَمی آو وُچھنہِ تس دوٗت بیٚیہِ دُبارے۔ ووٚنُن سیٖتایہِ، بیٚیہِ أسۍ یورٕ واتو، ژٕ ترٛاو شوٗک، رام ہٮ۪تھ أسۍ سٲری واتو۔ ہنومان سُنٛد لنکایہِ نیرُن۔ کوٚرُن پرنام سیٖتایہِ بیٚیہِ سمان تہٕ درٛاو ساگر کُن اَدٕ کیٛاہ ہنومان۔ یُتھُے ووت ساگرس پٮ۪ٹھ زن گرٛزان آو۔ کٔرٕن ژھٮ۪تہٕ لٔٹ تہٕ آکٲشی وُڑان آو۔ یپٲرۍ واندر جماتھا ٲس تھاران، اما ییہِ کر ہنومان ٲسۍ پراران۔ وُچھان ٲسۍ سٲری واندر ہرشہِ پرٛووُکھ۔ یُتھُے آکاشہِ یِوان تٔمۍ پان ہووُکھ۔ سیوٚدُے سۄ گرٛیٖو ہٮ۪تھ آو رامسٕے نِش۔ نٔوٕے شیٚچھ ہٮ۪تھ سُہ اَدٕ ژاو رامسٕے نِش۔ پتو شری رامسٕے اَدٕ حال بووُن۔ ہنومان وننہِ لوٚگ سیٖتایہِ ہُنٛد حال۔ دیُتُن ڈٮ۪کہٕ ٹِکہٕ تٔمِس سیٖتایہِ ہُنٛد مال۔ یُتھُے رامن یہِ وُچھ سیٖتایہِ ہُنٛد وَس، سٮ۪ٹھاہ شوقس اندر گوٚو رام بے بس۔ پرٛژھنہِ لوٚگ بیٚیہِ تہٕ بیٚیہِ سیٖتایہِ ہُنٛد تس۔ سۄ گٔمٕژ آسہِ نٮ۪ربل، وَنہِ تہِ تتہِ کس؟ ہنومانن ووٚنُس تس رامہٕ منہِ منٛز۔ تہٕ بوٗزِتھ وۄنۍ سۄ اننٕچ پزِ کرُن سنز۔ یُتھُے بوٗز واندرو سورُے سماچار، کُنی کرٛکھ گٔیہِ، دوٚپُکھ، أسۍ سٲری تیار۔ گژھو أسۍ سٲری وۄنۍ سیٖتایہِ اننہِ یوٗرۍ۔ دِمو نار راوننہِ لنکایہِ، کرو سوٗر۔ پتو سۄ گرٛیٖو بنان گوٚو رامچندرس۔ تیٲری أسۍ کرو لنکایہِ ترنس۔ نِمو سینا، کرو یۄد راونس سۭتۍ۔ انون سیٖتا چھِ أسۍ ییٚتہِ ویٖر تِتھۍ کۭتۍ۔ یِتھ پٲٹھۍ ووت سروانند پریمی سُنٛد ووٚنمُت کٲشُر راماینُک سُندر کانڈ یا سُندر وارتا اند۔ وۄنۍ بوزو برونٛٹھ کُن شیٚیِم بوگ، لنکا کانڈ یا لنکا ویزے۔ راوننہِ درۄکہٕ۔ پتے سُہ گرٛیٖونَے سۄمبرٲوۍ سٲری، کرنہِ لٔگۍ سٲری وۄنۍ گژھنٕچ تیٲری۔ سۄ سینا واندرن ہٕنٛز آیہِ سٲرٕے، کلن ژٕنہِ رٕکھ کٔرِتھ ادٕ درٛایہِ سٲری۔ کوٚرُکھ لنکایہِ گژھنُک پرٛن برابر، تہٕ شری رامس پرن پیٚیہِ سٲری واندر۔ گرٛزان شولا کران، بیٚیہِ وایہِ لاران، تہٕ سینا واندرن ہٕنٛز گرٛایہِ ماران۔ پکان گٔیہِ برٛونٛہہ پکان، برٛونٛہہ کُن برابر، تہٕ وٲتۍ توٚت ییٚتہِ یِمن بُتھِ آو ساگر۔ اتی پٮ۪ٹھٕ رٲتہِ راتس ناد لایان، گرٛزان شولان تہٕ راتس شینٛکھ وایان۔ یپٲرۍ پَے واندرن ہُنٛد راونس لوٚگ، اما منتری پنٕنۍ سوٚمبراونس لوٚگ۔ أنِن سٲری یُتھُے دربار لوگُن، سٮ۪ٹھاہ بلویٖر، سٮ۪ٹھاہ دمدار لوگُن۔ دوٚپُن سارِن، رٹوکھ أسۍ سٲری واندر، یِمن سۭتۍ رام لکشمن یۄد برابر۔ بہٕ چھُس راوُن، دوٚیِم زَگہِ کامہِ ہیوٗ چھا؟ کَرٮ۪م کیٛاہ رام، تَے واندر کرن کیٛاہ؟ چھُ کُس سۄگریو، چھِ کم کم یار تٔمۍ سٕنٛدۍ۔ مَہٮ۪ن ہٕنٛدۍ پٲٹھۍ چھِ دِلدار تٔمۍ سٕنٛدۍ۔ تیٲری وۄنۍ کٔرِو، تیار روٗزِو، کرُن یۄد رامسٕے ہوشیار روٗزِو۔ مےٚ چھَم سینا، مےٚ چھِم بلویٖر سۭتٮ۪ن، بہٕ چھُس یندراز، أنٛدۍ أنٛدۍ ویٖر سۭتٮ۪ن۔ چھےٚ کیٛاہ کتھ باندرن کرن ناش پانے، چھُ کُس رامس انس بو گاش پانے۔ اما دربار منٛز تھوٚد ووٚتھ وِبھیٖشن، ووٚنُن بٲیِس، ژٕ پٔزۍ پٲٹھۍ رازٕ رازن۔ ژےٚ چھے نا سۄ خبر چھُ رام اوتار؟ تٔمِس سۭتٮ۪ن لڑُن چھُنہٕ جان وٮ۪ستار۔ سُہ چھُے بھگوان پانے یورٕ آمُت۔ سُہ دشرتھ رازسٕے اوتار زامُت۔ تٔمِس واندر چھِ سۭتۍ سینا سٮ۪ٹھاہ جان۔ تٔمِس سۭتۍ یۄد کرُن چھُنہٕ جان گژھِ ہا۔ یہِ بوٗزِتھ راونس کھوٚت کرٛوٗد واراہ۔ دوٚپُس تٔمۍ، چھُم کرُن یۄد، چھُم نہٕ چارہ۔ گرٛزُن ہیوٚت راونن، تھوٚد گوٚو ؤتھِتھ سُہ۔ دوٚپُن بٲیِس، مےٚ وَنتم رام کُس چھُ؟ چھُ نشچے یی تہٕ اَسہِ یۄد واتہِ کرنُے۔ یِمن وۄنۍ واندرن از آسہِ مرنُے۔ وِبھیٖشن بیٚیہِ کران گوس زارٕ پارے، سٮ۪ٹھاہ وِنتی کران گوس بیٚیہِ دُبارے۔ ووٚنُن بٲیِس، کٔرِو سیٖتا حوالے، دیاوان رام چھُے، گژھِ کالہٕ کالے۔ کرکھ یۄد میانہِ بایے سوٗر سپدی، ژےٚ کاہ شتھ پور جایے سوٗر سپدی۔ یہِ لنکا سٲنۍ لنکا کُنہِ نہٕ روزی، خبر چھا پانہٕ شری رام کور سوزی۔ سٮ۪ٹھاہ کوٚر راونن اپمان بٲیِس، نٮ۪بر نیٖرِتھ دوٚپُن، گژھِ ہان بٲیِس۔ ژتُر ویدی تہٕ شٹھ شاستری یہِ راوُن، اہنکار اوس تس کیٛاہ تام ہاوُن۔ وِبھیٖشن ووٚتھ تہٕ بیٚیہِ دۄہ درٛاو صُبحٲے، سمندر لٲنٛگِتھٕے تور آو صُبحٲے۔ گۄڈَنۍ سمکھیو سُگریٖوس وِبھیٖشن، تٔمی نیوٗ رامچندرس نِش سُہ ستزن۔ وِبھیٖشن رامچندرس ادٕ شرن گوٚو، سٮ۪ٹھاہ زٲری کٔرِتھ ادٕ تس پرن پیوٚو۔ پنٕنۍ بو بٲے باندو ترٛٲوِتھ آسے، اکٲے آشا بہٕ چٲنی تھٲوِتھ آسے۔ شرن آمُت بہٕ چھُس نا داس چونُے، دیاوان چھُکھ ژٕ شری رام واس میونُے۔ شبد بوٗزِتھ ہرش گوٚو رامچندرس، روٚٹُن ادٕ نالہٕ متہِ پوٚز لول بوٚرنس۔ اوٚنُن لکشمن، ووٚنُن تس واندرن ون، چھُ وۄنۍ لنکایہِ ہُنٛد رازا وِبھیٖشن۔ اوٚنُکھ زل ساگرُک ابھِشیک کوٚرہوس تہٕ ساروی واندرو جیکار پوٚرہوس۔ رامچندرُن سُم سوٚتھ۔ سٮ۪ٹھاہ تھٔدۍ شِلپہٕ نیٖلہٕ تَے نل۔ یِمن دۄن سوٚتھ گنٛڈُن پوٚز اوس تیُتھ پل۔ ہیوٚتُکھ سٔدرس گنٛڈُن سوٚتھ واندرو جان۔ أنِکھ ادٕ شیل تَے پروت پلو سان۔ تِمن اوس سارنٕے شری رام، شری رام۔ نظر کٔر رامچندرن اوس ابھِرام۔ بٔنِتھ گوٚو رامچندرس سوٚتھ سٮ۪ٹھاہ جان۔ ہرش گوٚو سارنٕے پرٛووُکھ تھزر مان۔ گۄڈَنۍ توٚر پانہٕ شری رام، پانہٕ بھگوان، تہٕ پتہٕ پتہٕ توٚر وِبھیٖشن ست زنا جان۔ پتے سُگریٖو تَے سینا سٲر لاران، تہٕ واندر ناد لایان ژھالہٕ ماران۔ تہٕ یامتھ ویٖر وٲتۍ لنکایہِ سٲری، بٔٹھِس پٮ۪ٹھ ساگرس نِش آیہِ سٲری۔ أتی ٹھیکانہٕ دیُت ادٕ رامژندرن، أتی پرٛارے سینا سٲری ست زن۔ یُتھُے پَے واندرن ہُنٛد راونس لوٚگ، تیُتھُے گوٚو گیٖر ادٕ زن تاونس لوٚگ۔ راونٕنۍ ژھل۔ ہیوٚتُن ادٕ گۄپچرن ہُنٛد زالہٕ وارُن، پنٕنۍ کِنۍ واندرن کیُتھ کالہٕ وارُن۔ ہیٚتِن ادٕ شوٗر سوجنہِ ویٖر سوجنہِ، تہٕ واندرن مارنس بلویٖر سوجنہِ۔ سٮ۪ٹھاہ کوٚر چھل کپٹ أمۍ راونن کوٗت، سفلتا کُنہِ نہٕ تس گٔیہِ ساودان تیوٗت۔ کٔرٕن ژھل بل تہِ کۭتیاہ ہان سپزس، اہنکارن کٔڈٕس ژھٹھ وان سپزس۔ دوٚپُن کینٛژن گٔژھِو تُہۍ رامہٕ مٲرِوُن، تٔمِس سۭتۍ بوے لکشمن تارٕ تٲرِوُن۔ یُسُے اکھ واندرن نِش اوٚت یِوان اوس، سُہ ہٲرِتھ پانہِ پانے ویٚہہ کھٮ۪وان اوس۔ سٮ۪ٹھاہ گوٚو راونس دۄکھ، کیٛاہ کرو وۄنۍ؟ کپٲرۍ کِنۍ رام سٕنٛز سینا ہرو وۄنۍ؟ یپٲرۍ بوٗز یام سیٖتایہِ رامہٕ سُنٛد پَے، سٮ۪ٹھاہ شوٗکس اندر گٔیہِ سپدِ کرزَے۔ أمِس راوُن ونان اوس اورٕ تہٕ یور، کران اوس چھل کپٹ کارس اپزیور۔ اما گٔیہِ ترٛےٚ وِبیٖشنٕنۍ أمِس نِش، دیُتُن سیٖتایہِ دٲر کرنس ستھا ہِش۔ دوٚیِم دۄہ ووت انگد سوٗز رامن، دوٚپُن تس راونس ون شۄد کرُن من۔ دپُس سیٖتا انُن یوٗرۍ وارٕ کارے، انہٕ نے سوٗر گژھِ لنکایہِ یارے۔ انگد گوٚو آو پھیٖرِتھ حال بووُن تہٕ رامس برونٛٹھٕ کنہِ احوال ترٛووُن۔ تہٕ بیٚیہِ دۄہ واندرو یلغار کیٛاہ کوٚر تہٕ لنکایہِ جایہِ جایہِ وار کیٛاہ کوٚر۔ سٮ۪ٹھاہ لوگ کرٛوٗر یۄد ادٕ فان سپدیوکھ تہٕ لنکا واسین کیٛاہ ہان سپدیوکھ۔ سٮ۪ٹھاہ لوٗکھ مارٕ گٔیہِ لنکا وُجارے، کران گٔیہِ زورٕ واندر بارٕ بارے۔ کۄلن جوین اندر گوٚو رخت جٲری تہٕ ہاہاکار کرٛکہٕ ناد بس ژۄپٲری۔ سٮ۪ٹھاہ بے وایہِ راکشس مارٕ کیٛاہ گٔیہِ، اکھ أکۍ سُنٛد روٗد کتہِ ٲخر یِمن پَے۔ اما راکشس ترٛیٚیو کرٛکہٕ ناد کیٛاہ کوٚر، کھنزان گٔیہِ مس تہٕ اشہِ سۭتۍ ساگر تِمو بوٚر۔ کران کینٛہہ راونس ٲسۍ زارٕ پارے، دپان ٲسِس کرکھ نا سون چارے۔ ژٕ بوز سون رامژندرس، دِن ژٕ سیٖتا تہٕ یورے وارٕ پٲٹھۍ نِن ژٕ سیٖتا۔ کشما کرِ پاپھ چونُے پانہٕ شری رام۔ چھُ شری رام پانہٕ بھگوان سُے پرم دھام۔ تٔمِس سۭتۍ یۄد کرُن بس ہان ٲخر، تہٕ یتھ لنکایہِ سٲرِسٕے فان ٲخر۔ سُہ راوُن وُٹھنہٕ آمُت اوس پٲپی، تٔمِس بۄد رٲومٕژ ٲس اوس شٲپی۔ مرُن تس رامہٕ سٕنٛدِ اتھٕ اوس لیٖکھِتھ، گژھُن لنکایہِ ناش تہِ گوس لیٖکھِتھ۔ تٔمِس سٲری پوٚتھٕر موٗدۍ اتھ یۄدس منٛز، تٔمِس ویٖر زِندٕ کتہِ روٗدۍ اتھ یۄدس منٛز؟ تٔمِس بوے راونس اکھ کمبہٕ کرُن اوس، شۄنٛگان یُس شٮ۪ن رٮ۪تن ادٕ سُے مرُن اوس۔ سُہ یامتھ واندرن سۭتۍ کرنہِ یۄد درٛاو، سٮ۪ٹھاہ بلویٖر زٲنِتھ برٛونٛہہ پکان آو۔ اکوے تیٖر لوے رامن، کمبہٕ کرن موٗد۔ ژھیوٚنُس کلہٕ رتھ وسان، دھرتی پٮ۪ٹھ روٗد۔ پتو آو میگھناد زن پانہٕ راوُن۔ ہیوٚتُن ویٖرن پنُن بل زورٕ ہاوُن۔ اما اکھ تیٖر لویُن، پیوٚو یہِ لکشمن، أمِس گٔیہِ موٗرژھا۔ پیوٚو پتھر ست زن۔ رام سٕنٛدِ وِلاپ تہٕ ہنومان سٕنٛز سنجیونی بوٗٹی انٕنۍ۔ یُتھُے لکشمن پتھر پیوٚو، رام نِشہِ آو، اتٮ۪ن گوٚو ژس، ہنومان أتھۍ اندر ژاو۔ وُچھُن ییٚلہِ پانہٕ لکشمن موٗرژھا تس، أمِس گوٚو شوق واریاہ، زن ڈوٚلُس ہٮ۪س۔ کوٚرُن پٔہرا ویژارا، کیٛاہ کرُن جان؟ مےٚ پزِ نیرُن، کرُن کینٛہہ سورِ سامان۔ ہنومانن تُلِتھ اوٚن واو پانے۔ ووٚنُکھ تٔمۍ، گژھِ سنجیون بوٗٹہِ جانے۔ تیُتھُے درٛاو ادٕ ہنومان درٛون پروت۔ انن بو بوٗٹہِ پانے، ادٕ گژھٮ۪م ستھ۔ پرن پیوٚو رامہٕ ژٔنٛدرس ادٕ ہنومان۔ ہیٚژٕن آگنیا منس منٛز رامہٕ بھگوان۔ بِہِتھ گوٚو پانہٕ شری رام لکشمنس سۭتۍ۔ وُچھُن یامتھ أمِس گوٚو وۄش بران کۭتۍ۔ اما وۄنۍ اردٕ راتھ گٔیہِ، کونہٕ وُنہِ آو؟ پون سُت ٹوٹھ میونُے ییٚتہِ سُلی درٛاو۔ تُلُن لکشمن یہِ کۄچھِ منٛز پانہٕ للوُن، روٚٹُن کھۄنہِ منٛز پنُن ٹوٹھ لولہٕ سلوُن۔ یہِ دۄکھ چون میانہِ بایو کِتھ زرے بو؟ سٮ۪ٹھاہ رُت چون سوبھاو کیٛاہ پرے بو؟ پِتا ماتا ژےٚ ترٛٲوِتھ میانہِ باپتھ، ونن ہُنٛد دۄکھ ژےٚ بوٗگِتھ سانہِ باپتھ۔ اما کوٚت گوٚو سُہ انوراگ میانہِ بایو؟ وۄتھکھ نا تھوٚد ژٕ وۄنۍ ہے لکشمنو ہو۔ مےٚ یۄدٕ آسہِ ہیم خبر لکشمن ژلکھ ہاے۔ ونن منٛز ٹاٹھہِ کُن زوٚن ترٛاوہم واے۔ بہٕ آگنیا کتہِ پتا سٕنٛز مانہٕ ہا زانٛہہ۔ مےٚ یۄدوَے پرٛان تامتھ ساوِ ہے کانٛہہ۔ یہِ پریوار گرٕ تہٕ بیٚیہِ دار بیٚیہِ بنان چھُے۔ تہٕ بٲیِس روٚس چھُ یُس، ادٕ کیٛاہ کرِ سُہ؟ یہِ زٲنِتھ میانہِ ٹاٹھیو تھوٚد وۄتھکھ نا۔ اما زگتس اندر بوے زانٛہہ بنان چھا؟ چھُ یِتھ پٲٹھۍ پکھ ژٔٹِتھ کانٛہہ جانوارا، تِتھے پٲٹھۍ چھُس بہٕ وٕنکٮ۪ن اکھ آوارا۔ ایودھیا ون تہٕ کِتھ پٲٹھۍ گژھٕ بہٕ لالو؟ ژےٚ روٚس لکشمن مےٚ ونتم کیٛاہ مےٚ حالو؟ مےٚ ما وننم اما سیٖتایہِ باپتھ، پنُن بوے ٹوٹھ لکشمن ترٛوو أمۍ پتھ۔ مےٚ چھُم اپواد چونُے ٹاٹھہِ لالو، ژےٚ چھُے نا لول میونُے ٹاٹھہِ لالو؟ ژٕ پننہِ ماجہِ ہے سنتان کُن چھُکھ، ژٕ تٔمۍ سُنٛد پرٛان آدھار مان کُن چھُکھ؟ اتھس رٔٹتھٕے مےٚ کوٚرنکھ تٔمۍ حوالے، ونس کیٛاہ ونتہٕ پھیٖرِتھ میانہِ لالے۔ وۄتر کیٛاہ تس بہٕ دِمہٕ ون میانہِ لالو۔ وۄتھکھ نا تھوٚد ژلٮ۪م شوق میانہِ لالو۔ سٮ۪ٹھاہ شوقس اندر گوٚو پانہٕ بھگوان، چھُ گالان شوق لوٗکن پانہٕ ناران۔ اما گوٚو پانہٕ کرُناکر رٔہِتھ زن، اتٮ۪ن سٲری سمیمٕتۍ شوق سارن۔ أچھن دار رامہٕ ژٔنٛدرس اوٚش ہاران گوٚو، سٮ۪ٹھاہ دۄکھٕ لد تہٕ زٲری سُے کران گوٚو۔ وُچھِتھ واندر کینٛہہ حٲران کیٛاہ گٔے، وٮ۪لاپ شری رام سٕنٛدۍ بوٗزِتھ پتھر پیٚیہِ۔ وُچھان سٲری نبس کُن خوٗن ہاران، اما یی نا ہنومان ژھالہٕ ماران۔ سنجیون بوٗٹۍ انہِ ہے، ہرش بنہِ ہے، یہِ لکشمن موٗرشا یُس شبد ونہِ ہے۔ چھُ تراوان وۄش وُچھان آکاش شری رام۔ دپان کرٕ کیٛاہ؟ ہنومان کُن وُنہِ آو؟ اما وٲتِتھ ہنومان بس یُتھُے پیوٚو۔ دۄکھس شوکس اندر ادٕ پوٚز ہرش گوٚو۔ یُتھُے وٲژ بوٗٹۍ تامتھ رٔٹ سۄ وٲدن، تیُتھُے وٲدن سۄ پانے کھیوٚو لکشمن۔ اما تتکال لکشمن آو ہوشس، ہُرٮ۪ر سینایہِ گوٚو یکبار جوشس۔ یُتھُے لکشمن دُبارے تھوٚد ؤتھِتھ گوٚو، تیُتھُے شری رامسٕے پادن پرن پیوٚو۔ از گوٚو یوٚتُے۔ نمسکار۔